مگر شیطان چھُ تیُتھ چالاک، یہِ چھُ سانٮ۪ن رگن منٛز دوران۔ أمِس کیٛاہ چھُ علاج؟ أمِس چھُ علاج، یہِ قرآنِ مجیٖد چھُ اَمہِ گِلافہٕ منٛز نٮ۪بر کڑُن، تاخچہِ پٮ۪ٹھ بۄن والُن، المارِ منٛز نٮ۪بر کڑُن۔ اَمہِ پتہٕ چھُ یہِ قرآنِ مجیٖد تِلاوت کرُن، یہِ چھُ پرُن۔ اَمہِ پتہٕ چھُ اَتھ غور و فِکر کرُن، بہٕ کیٛاہ چھُس پران، مےٚ کُس لائحہ عمل چھُ رۄبِ کائناتن سوٗزمُت زندگی گُزارنُک۔ شیطان گژھِ چانہِ زندگی نِش تیٚلہِ دوٗر، نتہٕ تھاوکھ ژٕ ثوابہٕ خٲطرٕ۔ مول گُزریو، موج گُزرے، بب گُزریو یا عزیز و اقارب گُزریو، اسہِ پیٚیہِ قرآنِ مجیٖد یاد۔ أسۍ والو یہِ قرآنِ مجیٖد تاخچہِ پٮ۪ٹھ، امہِ پتہٕ کرو أسۍ اکھ اکھ سپارٕ تلاوت، امہِ پتہٕ سوزو أسۍ ثواب أمِس مرحوٗمس۔ قرآنِ مجیٖد چھُنہٕ امہِ خٲطرٕ، یہِ چھُنہٕ ثواب سوزنہٕ خٲطرٕ، یہِ چھُ زندٕ انسانیتس پیغام۔ یُس ییٚمہِ دُنیا درٛاو، سُہ درٛاو، سُہ گوٚو لاتعلق۔ سُہ ہیٚکہِ نہٕ وۄنۍ نماز پٔرِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ روزدر روٗزِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ زکوٰۃ دِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ حج کٔرِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ نوافل پٔرِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ فرائض ادا کٔرِتھ۔ تٕہنٛزن عملن ہُنٛد دفتر گوٚو منقطع۔ أسۍ چھِ زِندٕ، سانٮ۪ن عملن ہُنٛد دفتر چھُ یَلہٕ۔ یژھکھ پانٛژھ وقت نماز کرکھ پننہِ زندگی منٛز قٲیِم، یژھکھ تہجد کرکھ پننہِ زندگی منٛز قٲیِم، نوافل کرکھ قٲیِم۔ اگر یژھکھ فرائضو نِش تہِ روزکھ محروم، یہِ چھُے ژےٚ پانس تام۔ حی علی الصلاۃ بوٗزُتھ کنن، کنو بوٗزُتھ اذان، حی علی الصلاۃ، حی علی الفلاح۔ معنی گوٚو، وَلہٕ نماز پرنہٕ خٲطرٕ، وَلہٕ کامیٲبی حٲصِل کرنہٕ خٲطرٕ۔ یُتھُے یہِ اذانہِ ہُنٛد آلو آسہِ مُسلمان بوزان، یہِ گژھِ بیدار گژھُن۔ مےٚ چھُ گرِ پٮ۪ٹھ مسجد تام گژھُن 15 منٹ گُزارنہٕ خٲطرٕ در دربارِ حضرت اللہ۔ الحمد لله، نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من السميع العليم من الشيطان الرجيم. إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما. قال رسول الله صلى الله تعالى عليه وسلم: إن العبد إذا اعترف ثم تاب تاب الله عليه. رواه البخاري. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم استر عوراتنا وآمن روعاتنا. اللهم إياك نعبد ولك نصلي. اللهم إياك نعبد وإياك نستعين. اللهم اهدنا الصراط المستقيم. اللهم اهدنا الصراط المستقيم. اللهم اهدنا الصراط المستقيم. اللهم استر عوراتنا وآمن روعاتنا. اللهم آت أنفسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. ربنا تقبل منا إنك أنت السميع العليم. تمام قسمٕکۍ تعریف و تمہید، شکر و سپاس، عظمت و جلال، بزرگی و برتری تس خالق کائناتس کُن لائق و زیبا، یُس وحدہ لا شریک چھُ، یُس مالک کل چھُ، یُس سون فریاد رس، یُس سون مشکل کشا چھُ۔ رب العالمین سٕنٛدۍ چھِ أسۍ بندٕ۔ بندگی ہُنٛد تقاضہٕ چھُ، بندٕ گژھِ ہر حالس اندر، ہر صورتس اندر پنٕنۍ بندگی نبٲیِتھ ہٮ۪کُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ قرآن مجید چھُ بیان کران، "وما خلقت الجن والانس الا لیعبدون۔" رب فرماوان، کوٚر نہٕ مےٚ جِن و اِنس پٲدٕ مگر جِن و اِنس اگر مےٚ وجوٗدس اندر اوٚن، یہِ اوٚن مےٚ محض ییٚمہِ غرضہٕ خٲطرٕ یِم کرن عبادت تہٕ بندگی در دربارِ حضرت اللہ۔ "وما خلقت الجن والانس الا لیعبدون۔" مےٚ کوٚر نہٕ جِن و اِنس پٲدٕ۔ یِہنٛدِ تخلیٖقُک مقصد کوٚر ربِ کائناتن بیان۔ یِم کٔرۍ مےٚ پٲدٕ دُنیاہس اندر پننہِ بندگی خٲطرٕ۔ انسان یوٚتام زندٕ چھُ، بالغ سپدن پتہٕ، بالغ سپدن پتہٕ مرنہٕ کِس دمس تام، یوٚتام أمِس ہوش و حواس کٲم کرن، توٚتام چھُ أمِس عرشہِ وٲلِس رحمان سٕنٛز بندگی فرض۔ مرنہٕ کِس دمس تام گژھِ عرشہِ وٲلِس آگہٕ سٕنٛدِ فرمانہٕ مُطٲبِق، تٕہنٛدِ حُکمہٕ مُطٲبِق رۄب سٕنٛزِ بندگی ہٕنٛدۍ فرٲیض انجام ہیٚکُن دِتھ۔ چانہِ تہٕ میانہِ بندگی ہٕنٛدۍ اصوٗل کٔرۍ قرآنِ مجیدن بیان۔ محمد عربی علیہ الصلوۃ والسلامن ہٲوۍ بندگی ہٕنٛدۍ اصوٗل، بندگی ہٕنٛدۍ طریٖقہٕ پننِس مُبارک دورس اندر، پننِس حیاتِ طیبس اندر۔ انسان چھُ زندگی منٛز عبادت کران، صالح عمل کران، صالح عمل، عبادت، اتھ چھِ زٕ شرط قبوٗل گژھنس۔ بندگی کرِ اللہ تعالیٰ سُنٛد بندٕ رۄب سٕنٛدِس دربارس اندر۔ کانٛہہ نیک عمل کرِ، لۄکٕٹ یا بٔڑ، رۄب سٕنٛدِ رضا خٲطرٕ۔ زٕ طریٖقہٕ اگر اتھ اندر آسن، زٕ چیٖز اگر اتھ اندر آسن، اتھ عملہِ بخشہِ پننہِ دربارٕ شرفِ قبوٗلیت رۄبِ کائنات۔ اکھ گژھِ آسُن عمل کرن وٲلِس اتھ عملہِ اندر اخلاص۔ اخلاص گوٚو، یہِ گژھِ آسٕنۍ برضایہِ حضرتِ اللہ۔ اتھ منٛز گژھِ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز رضامندی آسٕنۍ۔ یہِ گژھِ خالص آسٕنۍ برضایہِ حضرتِ اللہ۔ خلوص گژھِ آسُن عملہِ منٛز۔ للہیت گژھِ آسٕنۍ عملہِ منٛز۔ مخلص گژھِ آسُن عمل کرنہٕ کہِ اعتبار یہِ انسان۔ اگر عملہِ منٛز اخلاص روٗد أمِس قٲیِم، یہِ چھُ بہتر عمل۔ اتھ اخلاصس چھُ أہنٛدِس تیٚلہِ شوٗب، ییٚلہِ یہِ اخلاص واجیٚنۍ عمل آسہِ محمد عربی علیہ السلام سٕنٛدِ ہٲومٕتہِ طریٖقہٕ مُطٲبِق۔ اکھ گژھِ آسُن عملہِ منٛز اخلاص، بیٚیہِ گژھِ آسُن اتھ عملہِ منٛز اتباع حضرت محمد عربی علیہ الصلوۃ والسلامن ہٕنٛز۔ یِم زٕ چیٖز اگر اتھ عملہِ منٛز لبنہٕ یِن، کانٛہہ شک چھُنہٕ، اتھ عملہِ کیٛاہ کرِ نہٕ قبوٗل پننہِ دربار حضرت اللہ جل شانہ۔ انسان چھُ کائناتس اندر پننہِ زندگی ہٕنٛدۍ دۄہ گُزاران۔ کیٛاہ پتہ کٔمِس کۭژاہ زندگی چھِ مقرر کٔرمٕژ رۄبِ کائناتن، کٔمِس انسان سٕنٛز زندگی کۭتہن ؤرین پٮ۪ٹھ چھِ مشتمل۔ امیُک علم، امیُک پے پتہ زانہِ صرف کائناتس اندر ذات مبارک حضرت اللہ۔ مسلمانس گژھِ آسُن اتھ کتھِ پٮ۪ٹھ ایمان، اتھ کتھِ پٮ۪ٹھ اعتبار۔ زندگی کٔر مےٚ رۄبن عطا، مگر امہِ زندگی پتہٕ چھُ مےٚ موتُک سامنہٕ کرُن، عالمِ برزخُک سامنہٕ کرُن، عالمِ آخرتُک سامنہٕ کرُن۔ دُنیہٕچ کم قلیل زندگی، چاہے 30 ؤرین پٮ۪ٹھ مشتمل، 40، 50، 60، زیادٕ کھۄتہٕ زیادٕ 100 ؤری، یِمن 60، 70، 90 ؤرین چھُ أمِس کائنات چہِ یتھ زندگی منٛز کینٛہہ حٲصِل کٔرِتھ نیرُن۔ قرآن مجید سوٗز چانہِ تہٕ میانہِ خٲطرٕ رۄبِ کائناتن لائحہ عمل۔ یہِ چھُ چانہِ تہٕ میانہِ زندگی ہُنٛد دستور۔ یہِ چھُ چانہِ تہٕ میانہِ زندگی ہُنٛد دستورِ حیات۔ یوٚتام نہٕ مسلمان بحالتِ ایمان، پنُن وۄتھُن بِہُن اتھ قرآن مجید کِس نظامس سۭتۍ قٲیِم کرِ، توٚتام میلہِ نہٕ أمِس زٕہٕنۍ بندگی ہُنٛد رُت تاثر۔ بندگی ہٕنٛز کیٛاہ چھِ؟ عبادت کیٛاہ چھِ؟ عبادتٕکۍ طور طریٖقہٕ کیٛاہ چھِ؟ یوٚتام نہٕ یہِ عبادت کرن وول قرآن و سنت کِس نظامس نزدیٖک پکہِ، قرآن و سنتُک نظام زاننٕچ کوٗشش کرِ، قرآن و سنت پرنٕچ کوٗشش کرِ، توٚتام میلہِ نہٕ أمِس عبادتُک صحیح کنسپٹ۔ راتھ وٕچھ مےٚ سوشل میڈیاہس پٮ۪ٹھ زوٗل فیسٹیول مناوان۔ اشمُقامس اندر زوٗل فیسٹیول۔ یہِ چھِ سیٚدِ سیوٚد آتش پرست مجوسین سۭتۍ مشابہت۔ مسلمان چھُ یوٗت دوٗریومُت قرآن و سنت کہِ نظام نِش۔ أمِس چھُ ظہر پرُن مشرف گژھان، أمِس چھُ عصر پرُن مشرف گژھان۔ ظہر ٹایمس تہٕ عصر ٹایمس چھُ یہِ پنُن پان شٲمِل کران زوٗل فیسٹیولس اندر، ڈسکو ڈانسس اندر۔ زنٮ۪ن تہٕ مردن ہُنٛد مخلوط اجتماع۔ اتھ کوٚر منع پیغمبر اسلام علیہ الصلوۃ والسلامن۔ یہِ چھَنہٕ سُہ عمل۔ اگر چانہِ اتھ عملہِ منٛز اخلاص تہِ آسہِ، اگر چانہِ اتھ عملہِ منٛز رب خۄش کرنُک غرض و غایت تہِ آسہِ، مگر یہِ عمل چھُ سُہ عمل، اتھ چھُنہٕ طریٖقہٕ موجود حضرت محمد عربی علیہ السلام سُنٛد۔ یہِ چھُ ریجیکٹ یہِ عمل۔ ظہر نمازِ منٛز شمولیت نہ کرُن برداشت، زوٗل فیسٹیولس اندر پنُن پان شٲمِل کرُن لٲزمی زانُن، یہِ چھِ جہالت۔ اوے گژھِ مسلمان گۄڈٕ پنُن ایمان کرُن مضبوٗط، گۄڈٕ پنُن عقیدٕ کرُن مضبوٗط۔ قرآن مجیدس پرژھُن مشور اعمالن ہٕنٛدِ اعتبار۔ حدیث رسولُک چھُ، احادیث رسولن ہُنٛد چھُ اکھ بوٚڑ ذخیرٕ موجود۔ پنُن پان کر ژٕ متوجہ، احادیث رسول کر حٲصِل، احادیث رسولن ہُنٛد مطالعہ کر حٲصِل۔ ژےٚ میلی عبادت کرنُک، اعمال صالحات کرنُک رُت کنسپٹ۔ ژےٚ میلی سُہ پروگرام، ژےٚ میلی سُہ پیغام، یتھ پیغامس تہٕ پروگرامس عمل کٔرِتھ کائنات چہِ زندگی منٛز تہِ گژھکھ سُرخرو، عالمِ برزخس منٛز تہِ گژھکھ سُرخرو، عالمِ آخرتس منٛز تہِ گژھکھ کامیاب و کامران۔ شرط، ژٕ گژھکھ قرآن مجید سمجھن وول بنُن، ژٕ گژھکھ قرآن مجید پرن وول بنُن، تلاوت کرن وول بنُن۔ تلاوت کیٛاہ کوٚر مےٚ؟ یِمن تلاوت کٔرمٕتٮ۪ن آیاتن گژھکھ ژٕ پننہِ زندگی منٛز غور و فکر کرن وول بنُن۔ تعریفو پتہٕ ٲسِن بے شمار درود و سلام ییٚمہِ جماعت کہِ طرفہٕ بالخصوص، تمام مسلمانان عالمن ہٕنٛدِ طرفہٕ بالعموم، بر ذات اقدس حضرت سید المرسلین صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ، یِمو اَسہِ رب سُنٛد پیغام واتنو، یِمو اَسہِ تام قرآن مجیدُک پیغام واتنو، قرآن مجیدُک نظام واتنو، اسلامُک پیغام واتنو، ایمانُک پیغام واتنو۔ چون تہٕ میون ایمان روزِ تیٚلہِ صحیح سالم، ییٚلہِ أسۍ پننہِ زندگی منٛز عمل اختیار کرنہٕ برونٛہہ رجوع کرو کتاب و سنتس کُن۔ عملہٕ چھِ مختلف دُنیاہس منٛز۔ وٕنکیٚس چھُ اکھ مسلمان کلمہٕ پٔرِتھ، پانس مسلمان ؤنِتھ، پنُن پان بدعاتن، خرافاتن، رسوماتن تہٕ رواجاتن منٛز شٲمِل کران، یہِ زٲنِتھ کہِ بہٕ چھُس ثوابٕچ کٲم کران، یہِ زٲنِتھ بہٕ چھُس نیکوکٲری پٮ۪ٹھ مبنی یِمن پروگرامن منٛز شٲمِل۔ ییٚلہِ یہِ مسلمان رجوع کرِ الی اللہ والرسول، اتہِ میلہِ أمِس یتھ سۭتۍ ژٕ وابستہٕ چھُکھ، یتھ پروگرامس ژٕ دینی پروگرام چھُکھ ونان، یُتھ پروگرام چھُنہٕ دین اسلام ایکسپٹ کران۔ دین چھُ بدل چیٖز، دین چھُ بدل چیٖز، دین اسلام چھُ بدل کیٛاہ تام ہیٚچھناوان۔ یہِ ژےٚ پننہِ لایفہِ منٛز ہیٚچھمُت چھُ، یہِ چھُنہٕ دین۔ یہِ چھُنہٕ دین۔ قرآن مجید پر۔ قرآن مجید مہ تھاو ژٕ صرف ثوابو خٲطرٕ پننِس گرس اندر۔ المیہ چھُ یہِ چیٖز، أسۍ چھِ قرآن مجید تھاوان پننہِ طاقچٕچ زیٖنت بنٲیِتھ، پننہِ المارِ ہٕنٛز زیٖنت بنٲیِتھ۔ امہِ موٗجوٗب شیطان گژھِ نہٕ سٲنِس کمرس منٛز، سٲنِس مکانس منٛز دٲخل۔ قرآن مجید چھِ شیطانس تھاوان شاید ٹھوٚر طاقچس پٮ۪ٹھ، مگر شیطان چھُ تیُتھ چالاک، یہِ چھُ سانٮ۪ن رگن منٛز دوران۔ أمِس کیٛاہ چھُ علاج؟ أمِس چھُ علاج، یہِ قرآن مجید چھُ امہِ گِلافہٕ منٛز نٮ۪بر کڑُن، طاقچہِ پٮ۪ٹھ بۄن والُن، المارِ منٛز نٮ۪بر کڑُن۔ امہِ پتہٕ چھُ یہِ قرآن مجید تلاوت کرُن، یہِ چھُ پرُن۔ امہِ پتہٕ چھُ اتھ غور و فکر کرُن، بہٕ کیٛاہ چھُس پران، مےٚ کُس لائحہ عمل چھُ رۄبِ کائناتن سوٗزمُت زندگی گُزارنُک۔ شیطان گژھِ چانہِ زندگی نِش تیٚلہِ دوٗر، نتہٕ تھاوکھ ژٕ ثوابہٕ خٲطرٕ۔ مول گُزریو، موج گُزرے، بب گُزریو یا عزیز و اقارب گُزریو، اسہِ پیٚیہِ قرآن مجید یاد۔ أسۍ والو یہِ قرآن مجید طاقچہِ پٮ۪ٹھ، امہِ پتہٕ کرو أسۍ اکھ اکھ سپارٕ تلاوت، امہِ پتہٕ سوزو أسۍ ثواب أمِس مرحوٗمس۔ قرآن مجید چھُنہٕ امہِ خٲطرٕ، یہِ چھُنہٕ ثواب سوزنہٕ خٲطرٕ، یہِ چھُ زندٕ انسانیتس پیغام۔ یُس ییٚمہِ دُنیا درٛاو، سُہ درٛاو، سُہ گوٚو لاتعلق۔ سُہ ہیٚکہِ نہٕ وۄنۍ نماز پٔرِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ روزدر روٗزِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ زکوٰۃ دِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ حج کٔرِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ نوافل پٔرِتھ، سُہ ہیٚکہِ نہٕ وۄنۍ فرائض ادا کٔرِتھ۔ تٕہنٛزن عملن ہُنٛد دفتر گوٚو منقطع۔ أسۍ چھِ زِندٕ، سانٮ۪ن عملن ہُنٛد دفتر چھُ یَلہٕ۔ یژھکھ پانٛژھ وقت نماز کرکھ پننہِ زندگی منٛز قٲیِم، یژھکھ تہجد کرکھ پننہِ زندگی منٛز قٲیِم، نوافل کرکھ قٲیِم۔ اگر یژھکھ فرائضو نِش تہِ روزکھ محروم، یہِ چھُے ژےٚ پانس تام۔ حی علی الصلاۃ بوٗزُتھ کنن، کنو بوٗزُتھ اذان، حی علی الصلاۃ، حی علی الفلاح۔ معنی گوٚو، وَلہٕ نماز پرنہٕ خٲطرٕ، وَلہٕ کامیٲبی حٲصِل کرنہٕ خٲطرٕ۔ یُتھُے یہِ اذانہِ ہُنٛد آلو آسہِ مُسلمان بوزان، یہِ گژھِ بیدار گژھُن۔ مےٚ چھُ گرِ پٮ۪ٹھ مسجد تام گژھُن 15 منٹ گُزارنہٕ خٲطرٕ در دربارِ حضرت اللہ۔ ظہر پرنس چھُنہٕ گھنٹہٕ لگان، 2 گھنٹہٕ لگان۔ یِم چھِ سٲری کُل مِلا کے چھِ یِم 15 منٹ، 10 منٹ، 15 منٹ، زیادٕ سے زیادٕ 20 منٹ۔ اتھ اگر کیلکولیشن کرو، 1 گٲنٛٹہٕ تہِ سمہِ یہِ۔ 24 گٲنٛٹہٕ چھُے ژےٚ رۄب دِوان، یِم چھِ ژےٚ پنٕنۍ۔ 1 گٲنٛٹہٕ چھُے ژےٚ رۄبِ کائنات کران امہِ منٛز مقرر۔ اتھ 1 گھنٹس گژھکھ ژٕ رۄبِ کائناتس سۭتۍ روزُن جُڑِتھ۔ تیٚلہِ چھِ چٲنۍ تہٕ میٲنۍ زندگی کامیاب و کامران۔ مےٚ کٔر آیہِ کریم تلاوت۔ امہِ برونٛہہ چھُ قرآنِ مجیدس اندر رب فرماوان قتلُک ذکر، ییٚمۍ قتل کوٚر، ناحق کوٚرُن کانٛہہ قتل، زِناہُک تذکرٕ کران، شرابُک تذکرٕ کران، بڑٮ۪ن گۄناہن ہُنٛد تذکرٕ کران۔ یِمن بڑٮ۪ن گۄناہن ہُنٛد تذکرٕ کرنہٕ پتہٕ چھُ رب فرماوان، "الا من تاب۔" اگر کٲنٛسہِ لایفہِ منٛز آسن بٔڑۍ گۄناہ، کبیٖر گۄناہ، مایوس پزِ نہٕ أمِس کبیٖر گۄناہن منٛز ملوث سپدن وٲلِس انسانس گژھُن، کیازِ رب چھُ پٮ۪ٹھ کنہِ وٕچھان۔ "الا من تاب۔" یِمن بڑٮ۪ن گۄناہن منٛز پنٕنۍ زندگی ملوث کٔرِتھ اگر یہِ نادم گوٚو، اگر یہِ شرمندٕ گوٚو، اگر یہِ پشیمان گوٚو، اگر أمِس اثر گوٚو پننِس دِل و دٮ۪ماغس، شوٹ چھُ غلط کران، یا تٔمۍ کوٹھن کٔر غلطی، وۄنۍ گژھِ نہٕ تس کوٹھ سٕنٛز غلطی زندگی ہُنٛد معموٗل بنُن۔ أمِس پیٚیہِ عرشہِ وٲلِس آغہٕ سُنٛد خوف یاد۔ "الا من تاب۔" یہِ آو، أمۍ کوٚر توبہٕ در دربارِ حضرت اللہ۔ "وآمن"، ایمان اوٚنُن۔ "وعمل عملا صالحا"، ایمان اننہٕ پتہٕ کرن رٕژ عملہٕ۔ گوٚو، غٲر مسلم انسان اگر شراب چنس منٛز آسہِ پنُن پان ملوث لبان، بدکٲری منٛز، سیاہ کٲری منٛز، کبائر گۄناہن منٛز، امہِ پتہٕ پیوٚو أمِس اچانک یاد، پٲدٕ کرن وول رب چھُ مےٚ وٕچھان، حساب ہیٚیہِ مےٚ۔ امہِ پتہٕ آو یہِ، أمۍ دوٚپ، بہٕ نیرٕ امہِ بدکٲری ہٕنٛدِ دلدل منٛز نٮ۪بر۔ مےٚ ؤنۍتو کامیاب گژھنٕچ وتھ، کامیاب گژھنٕکۍ ذرایع۔ أہنٛدِس دِلس منٛز گوٚو اسلامُک محبت پٲدٕ، قرآن مجیدُک محبت پٲدٕ، محمد عربی علیہ السلام سٕنٛدِ سنتن ہُنٛد گوٚو أمِس احترام پٲدٕ۔ یہِ آو، أمۍ سٕنٛز سٲبقہٕ زندگی چھِ گۄنہو سۭتۍ بٔرِتھ۔ رب فرماوان، "الا من تاب وآمن۔" توبہٕ کِس دٲیرس منٛز آو، أمۍ کوٚر ایمان ایکسپٹ۔ ایمان کیٛاہ ووٚنُن؟ وحدہ لا شریک چھُ خالق کائنات۔ لا شریک، بے مثال، تنہِ تنہا، کانٛہہ نہٕ معبوٗد تس معبوٗدِ برحقس ورٲے۔ یہِ کوٚر أمۍ اعلان۔ امہِ پتہٕ تھووُن نہٕ ایٖمانٕے یوت محدوٗد۔ وعمل عملا صالحا۔ ایٖمان پتہٕ کرِ أمۍ رٕژ عملہٕ، صالح عمل۔ صالح عمل گٔے سۄ یتھ قرآن مجید کرِ دلیل فراہم، یتھ محمد رسول اللہ کرِ دلیل فراہم، سۄ گٔے صالح عمل۔ یتھ عملہِ نہٕ دلیل آسہِ از رویہِ قرآن، از رویہِ محمد رسول اللہ، سُہ ٲسۍتن باسان بظٲہر کۭژاہ تہِ خوٗبصوٗرت عمل، سۄ یِیَس بٕتھِس لاگنہٕ۔ دلیل ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھِ، صالح عمل آسنہٕ کِس بُنیادس پٮ۪ٹھ گژھِ انسان محنت کرُن، نتہٕ گژھٮ۪س کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن۔ اگر أسۍ کُنہِ ندی پٮ۪ٹھ گژھو آب اننہٕ خٲطرٕ، أسۍ نِمو بالٹیٖن، أسۍ ہٮ۪کو اورٕ آبہٕ بالٹیٖن أنِتھ۔ گوٚو، یہِ چھُ امہِ آب اننہٕ خٲطرٕ چھُ یہِ صحیح ہتھیار۔ اتھ منٛز ہٮ۪کو أسۍ آبہٕ بالٹیٖن أنِتھ۔ اگر امہِ بالٹیٖن بجایہِ أسۍ ٹینجُل نِمو، زان نِمو، یہِ زٲنِتھ کہِ أسۍ اَنو آبہٕ زان اورٕ، آبہٕ کرٛنٛجُل اورٕ، یہِ گژھِ کامیاب؟ ہرگز گژھِ نہٕ کامیاب۔ یِتھے کٔنۍ یِم انسان بدعاتن تہٕ خرافاتن پٮ۪ٹھ روزن عمل پیرا، محشر کِس میدانس منٛز گژھِ یِمن کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن ثٲبت۔ الا من تاب وآمن وعمل عملا صالحا۔ ایمان اوٚنُن، عمل کٔرٕن، مگر رٕژ عمل۔ رٕژ عمل ووٚن مےٚ سۄے یتھ قرآن دی اجازت، یتھ محمد رسول اللہ صلی اللہ علیہ وسلم دی اجازت، یہِ گٔے رٕژ عمل۔ فاولئک، یِمے گٔے تِم لوٗکھ، یبدل اللہ سیئاتہم حسنات، یِہنٛدٮ۪ن گۄنہن تبدیل کرِ، بدلایہِ رۄب نیکوکٲری سۭتۍ۔ اگر یِمن زندگی منٛز گۄناہ آسن، سہو خطا آسن، تِم سہو خطا تہٕ گۄناہ کرِ تبدیل رۄب نیکین اندر۔ قرآن سورہ فرقان۔ وکان اللہ غفورا رحیما۔ عرش وول آگہٕ چھُ غفور رحیم۔ اسہِ کیٛاہ چھُ سمجھمُت؟ اسہِ چھُ سمجھمُت اگر اسہِ لۄکٕٹۍ گۄناہ کیٛاہ بٔڑۍ گۄناہ تہِ گژھن سرزد پننہِ زندگی منٛز، عرش وول آگہٕ چھُ غفور رحیم۔ یہِ چھِ خۄش فہمی أکِس انسانس۔ رۄب چھُ غفور رحیم۔ قرآن مجید پٔرِو، غور کٔرِو، رۄب کٔمِس چھُ غفور رحیم؟ رۄب چھُ غفور رحیم تٔمِس یُس توبہٕ کرِ، یُس گۄناہ ترٛایہِ، امہِ پتہٕ کرِ ایمان پنُن مضبوٗط، اعمال صالحاتن ہُنٛد کرِ انتظام۔ أمِس چھُ گارنٹی دِوان سورہ فرقانس منٛز رۄب، چٲنۍ گۄناہ بدلاوٕ بہٕ نیکین سۭتۍ۔ گوٚو، أمِس چھُ گۄڈٕ پنُن پان گۄنہن ہٕنٛدِ دلدل منٛز بوٚٹھ کھسُن۔ اگر یہِ گۄناہ گٲری ہٕنٛدِس دلدلس منٛز روٗد، امہِ پتہٕ روٗد یہِ یقیٖن کران رۄب چھُ غفور رحیم، یہِ چھُ خۄش فہمی منٛز مبتلا، سیلف ڈِسیپشنس منٛز مبتلا۔ یہِ چھُ خۄش فہمی۔ مےٚ کرِ رۄب معاف۔ رۄب کرِ تیٚلہِ بندس گۄناہ معاف ییٚلہِ رجوع کرِ الی اللہ، ییٚلہِ تمہِ گۄناہ منٛز بوٚٹھ کھسہِ، ییٚلہِ سُہ گۄناہ ترک کرِ، امہِ پتہٕ گژھِ نہٕ تتھ گۄناہس نزدیٖک پننہِ زندگی منٛز۔ رۄبس لبہِ یہِ غفور رحیما۔ یِتھ کٔنۍ اسہِ منٛز کانٛہہ طالب علم چھُ، آز چھُ ہر کانٛہہ ایجوکیشنس سۭتۍ وابستہٕ، تعلیٖمی نظامس سۭتۍ وابستہٕ۔ بہٕ تارٕ تۄہہِ اکھ مثال اکھ فکرِ۔ میٹرکُک سٹوڈنٹ یا ٹی ڈی سی یُک سٹوڈنٹ، أمِس آو سیلیبس دِنہٕ۔ سیلیبس چھُ أمِس وٕچھُن، اَمہِ سیلیبس مُطٲبِق چھُ أمِس پنُن پان تیار کرُن۔ اَمہِ پتہٕ چھُ ؤری گُزرن پتہٕ أمِس اَتھ سیلیبسس ایگزام دیُن۔ اگر أمۍ محنت آسہِ کٔرمٕژ، مشقت آسہِ کٔرمٕژ، یہِ گژھِ کامیاب۔ اگر نہٕ أمۍ محنت کٔر، اگر نہٕ أمۍ اَمہِ سیلیبس مُطٲبِق عمل کٔر، اَمہِ سیلیبس مُطٲبِق محنت تہٕ مشقت کٔر، یہِ گژھِ ناکام۔ چانہِ تہٕ میانہِ زندگی ہُنٛد سیلیبس چھُ قرآن و سنت۔ أسۍ کوٗتاہ چھِ اَتھ قرآن و سنت کِس سیلیبسس نزدیٖک، کوتاہ چھِ أسۍ دوٗر؟ اگر یہِ بچہِ اتھ سیلیبسس پٮ۪ٹھ عمل کرِ، ؤریس کرِ محنت مشقت، رزلٹ نیرِ أمِس پاس۔ اگر یہِ بچہِ روٗد خۄش فہمی منٛز ملوث، دپہِ، میانہِ سکوٗلُک پرنسپل چھُ مہربان، میون استاد چھُ مہربان، شریف النفس، مہربان، رحم دل، مےٚ کیٛاہ ضروٗرت محنت کرٕنۍ، مشقت کرٕنۍ، اتھ سیلیبسس نزدیٖک پکُن؟ میون استاد محترم چھُ مہربان، یہِ کرِ مےٚ پننہِ مہربٲنی سۭتۍ ؤری گٔژھِتھ پاس۔ یہِ چھا مُمکِن؟ یہِ روزِ ؤریَس گرِ، یہِ پرِ نہٕ سیلیبسٕے، یہِ پرِ نہٕ کِتابٕے، یہِ کرِ نہٕ کوسچنن ہُنٛد آنسر یادٕے۔ امہِ پتہٕ کرِ یہِ تصور قٲیِم، میون ماسٹر یہِ چھُ مہربان، مےٚ کرِ یہِ پننہِ مہربٲنی سۭتۍ پاس۔ یہِ چھا مُمکِن؟ یہِ چھُنہٕ ہرگز تہِ مُمکِن۔ یِتھے کٔنۍ چھُ اکھ گۄناہ گار انسان ونان، مےٚ کیٛاہ غم، میون رۄب چھُ مہربان، سُہ کرِ مےٚ پنٕنۍ مہربٲنی عطا۔ مہربٲنی حٲصِل کرنہٕ خٲطرٕ کر ژٕ رجوع قرآنِ مجیدس کُن، ژٕ وٕچھ رۄبِ کائنات کٔمِس بندس چھُ گژھان مہربان ثٲبت۔ گۄڈٕ چھُے ژےٚ پنُن پان گۄناہ گٲری ہٕنٛدِ دلدل منٛز بوٚٹھ کھالُن۔ امہِ پتہٕ لبہِ ہن ژٕ رۄبہٕ سٕنٛدِ دربار رۄبِ کائنات مہربان۔ عائشہ صدیقہ رضی اللہ راوی، قال رسول اللہ صلی اللہ علیہ وسلم، ان العبد اذا اعترف بذنبه۔ رسول کائناتن فرمو صلی اللہ علیہ وسلم، عائشہ راوی رضی اللہ عنہا، پیغمبر آخر الزمانن فرمو صلی اللہ علیہ وسلم، ییٚلہِ بندٕ چھُنا کران رۄبہٕ سٕنٛدِ دربار پننہِ گۄنہُک اعتراف، پننہِ جُرمُک اعتراف، پننہِ خطہُک اعتراف، پننہِ سہوُک اعتراف، ثم تاب تاب اللہ علیہ، امہِ پتہٕ چھُ توبہٕ کران، اُہُنٛد توبہٕ چھُ قبوٗل کران پننہِ دربار رۄبِ کائنات۔ پہلے گناہ تو چھوڑ دو۔ ماہِ صیام کہِ اکہِ عظیٖم رٮ۪تہٕ منٛز درٛاے أسۍ نٮ۪بر۔ آز چھُ ماہِ شوالُک دوٚیِم جمعہ۔ اکھ عظیٖم رٮ۪تھ کوٚر اَسہِ زندگی منٛز بیٚیہِ اکہِ لٹہِ عطا رۄبِ کائناتن۔ ماہِ رمضان، ماہِ مبارک۔ اگر ان پڑھ چھُ کانٛہہ، پوٚرمُت لیوٚکھمُت چھُنہٕ، قرآنِ مجیٖد نِش چھُ بے خبر، أہنٛدِ خٲطرٕ کوٚر تربیتُک اکھ رٮ۪تھ مقرر اسلامن، رۄبِ کائناتن۔ ماہِ صیام کہِ گۄڈنِکہِ فرضہٕ پٮ۪ٹھ ترٛہمِس صیامس تام گٔے أمِس تربیت، ایمٲنی تربیت، اخلٲقی تربیت۔ اپزِ نِش تہِ بچو أمۍ پان، گۄنہو نِش بچو أمۍ پان، جعل سٲزی نِش روٗد یہِ محفوٗظ، مکٲری نِش روٗد یہِ محفوٗظ، ملاوٹہٕ نِش روٗد یہِ محفوٗظ۔ پابندِ صلات بنوو أمۍ پنُن پان۔ پابندِ زکوٰۃ تہِ بنے تِم مسلمان یِم صاحبِ ثروت ٲسۍ۔ الا ماشاء اللہ، سٲری چھِنہٕ زکوٰۃ دِنٕکۍ عٲدی۔ زکوٰۃ تہِ چھِ اَسہِ منٛز کمٕے دِوان۔ اگر سٲری زکوٰۃ فی سبیل اللہ کڑن، غربتُک گژھِ قلع قمع، ناتوٲنی گژھِ دوٗر، مفلسی گژھِ دوٗر، قلاشی گژھِ دوٗر۔ فاقہٕ لگن نہٕ لُکن، بٮ۪مارن میلہِ آرام، مسافرن میلہِ آرام، غریبن غرباتن تام واتہِ تعلیٖم و تربیتٕچ سہوٗلت۔ اگر یہِ قوم زکوٰۃ دِنُک عٲدی بنہِ، أسۍ چھِنہٕ سٲری زکوٰۃ دِنہٕ خٲطرٕ تیار۔ أسۍ چھِ سمجھان شاید یہِ چھِ چیٚٹھۍ زکوٰۃ دِنۍ، یہِ چھَنہٕ ضروٗری۔ قرآنِ مجیدس منٛز ییٚتٮ۪ن ییٚتٮ۪ن رۄبن کوٚر نمازِ ہُنٛد تذکرٕ، سۭتۍ کوٚرُن زکوٰتُک تہِ۔ یِتھ کٔنۍ نماز چھِ فرض، امہِ ورٲے چھُنہٕ أمِس کٕہٕنۍ چارٕ۔ یِتھے کٔنۍ چھِ أمِس صاحبِ مالس ؤری گُزرن پتہٕ زکوٰۃ تہِ فرض۔ اگر نمازِ ہُنٛد پابند بنیو، زکوٰتُک بنیو منکر، أہٕنٛز نماز تہِ لگہِ نہٕ کُنہِ۔ قرآنِ مجید پٔرِو۔ مسلمان گژھِ پننہِ لایفہِ منٛز پابندِ زکوٰۃ تہِ بنُن، اگر یہِ صاحبِ مال چھُ۔ یِمن نہٕ مال چھُ رۄبن عطا کوٚرمُت، تِم چھِ زکوٰۃ کہِ امہِ فریضہٕ نِش مستثنیٰ کٔرمٕتۍ قرار رۄبِ کائنات۔ تِمن پرٛژھِ نہٕ رۄب پگاہ محشر کِس میدانس منٛز۔ مگر صاحبِ مالس کرِ محشر کِس میدانس منٛز کھڑا رۄبِ کائنات زکوٰۃ کِس ناوس پٮ۪ٹھ۔ مال کوٚرمے عطا، کمن وتن پٮ۪ٹھ خرچووُتھ؟ اوٚنُتھ کتہِ؟ اگر حلال ذرایعو پٮ۪ٹھ اوٚنُتھ، خرچووُتھ کمو کامٮ۪ن پٮ۪ٹھ؟ حساب ہیٚیہِ کائناتُک رۄب۔ ہر مسلمان چھُ یژھان میٲنۍ گۄناہ گژھن میانہِ لایفہِ منٛز گژھٕنۍ معاف۔ کٔمِس چھُنہٕ یہِ تمنا؟ ماہِ صیام کوٚرُے رۄبن عطا، بہتریٖن تربیت گٔے ایٖمٲنی تربیت۔ اتھ ماہِ صیامس چھِ تیٚلہِ شوٗب ییٚلہِ یہِ یکمہِ شوال پٮ۪ٹھ آیندٕ 30مِس یا 29مِس شعبانس تام پننِس پانس پٮ۪ٹھ ایپلاے کرو۔ ماہِ رمضانس منٛز سانہِ مساجد آسان بٔرِتھ، نیٚبرٕ کنہِ اوس پٮ۪وان مُسلمانن صفہٕ گنٛڈٕنۍ۔ آز چھُ جمعہ، جمعہ دۄہ چھِ آسان سانہِ مسجد آز خٲلی۔ ییٚمِس یہِ آسہِ نا یقیٖن کرُن، کیٛاہ یا میون رمضان چھا رۄبن قبوٗل کوٚرمُت کِنہٕ رد کوٚرمُت، تٔمِس چھُ رِزلٹ برونٛہہ کنہِ۔ اگر ماہِ صیام کِس اتھ تربیتی، اتھ ٹریننگ پیریڈس ماہِ شوال پٮ۪ٹھٕ آیندٕ شعبان کِس ٲخرس تام عمل ہیٚچھِن کٔرِتھ، تیٚلہِ چھُ أمِس رمضان کوٚرمُت قبوٗل رۄبن پننہِ دربار۔ اگر أمِس فجر گوٚو مشرف، ظہر گوٚو مشرف، عصر گوٚو مشرف، مغرب عشاء گوٚو مشرف، أمۍ زون یہِ غٲر ضروٗری۔ اخلاق گوٚو أمِس مشرف، کردار کوٚر أمۍ وۄنۍ مُتٲثر، بے حیا بنیو، بے شرم بنیو، بد اخلاق بنیو، بد کردار بنیو رمضان گُزرنہٕ پتہٕ۔ تیٚلہِ کٔرِن یہِ پننِس دِل و دٮ۪ماغس منٛز یہِ کتھ واضح، اُہُنٛد رمضان چھُ ریجیکٹ کوٚرمُت پننہِ دربار رۄبِ کائنات۔ اُہُنٛد رمضان چھُ ریجیکٹ۔ کیازِ مُسلمانس یۄس ٹریننگ گٔے، یہِ گژھِ امہِ ٹریننگ مُطٲبِق عمل ہیٚکُن کٔرِتھ، امہِ ٹریننگ مُطٲبِق زندگی ہیٚکُن بسر کٔرِتھ۔ ییٚتہِ چھُ پُلیٖسس منٛز کانٛہہ جویِن کران، گۄڈٕ چھُ أمِس 6 رٮ۪تن پٮ۪وان ٹریننگ کرٕنۍ، نتہٕ بوٚر أمۍ فارم، یِم تُلن وردی تہٕ لاگنس نٲلۍ۔ یہِ چھا مُمکِن؟ یوٚتام نہٕ یہِ اکہِ ٹریننگ پیریڈ منٛز گُزرِ، امہِ پتہٕ چھِ أمِس پوسٹنگ کران، امہِ پتہٕ چھِ أمِس وردی فراہم گژھان، امہِ پتہٕ چھِ أمِس ڈیوٹی لگان پننہِ زندگی منٛز۔ گۄڈٕ چھُ اکہِ ٹریننگ پیریڈ منٛز یِوان واپس۔ مُسلمانن ہُنٛد ٹریننگ پیریڈ چھُ ماہِ رمضان۔ یُس امہِ منٛز درٛاو تہٕ امہِ رمضان مُطٲبِق پکنٲو أمۍ غٲر صیامس پنٕنۍ زندگی، یہِ چھُ کامیاب۔ اگر نہٕ پکنٲیِتھ ہیوٚکُن، تیٚلہِ چھُ یہِ ناکام و نامُراد۔ سٲری چھِ دپان سٲنۍ گۄناہ گٔژھۍ معاف گژھٕنۍ۔ معٲفی ہٕنٛدۍ حوالہٕ چھِ معاشرس اندر اکھ جہالت لبنہٕ یِوان، اکھ نادٲنی لبنہٕ یِوان۔ مُسلمان چھُ بڑٕ جُرت سان گۄناہن پٮ۪ٹھ گۄناہ کران۔ یہِ چھُ پننہِ زندگی منٛز ظالمانہ کاروٲیی انجام دِوان، جابرانہ کاروٲیی، گۄناہن پٮ۪ٹھ گۄناہ۔ اگر أمِس کانٛہہ ونان چھُ، یہِ چھُ غلط، مہ کر، امہِ زندگی نِش یہِ باز، یہِ چھُ اورٕ ونان کوئی مسئلہ نہیں۔ یہِ ہسا چھِ مولوی، یِم چھِ کھوژناوان۔ مولویوں کا کام ہی لوگوں کو ڈرانا ہے۔ یہِ چھُ اورٕ اتھ خوش فہمی منٛز مبتلا۔ دپان، مےٚ ہسا چھُ بوٗزمُت، عرش وول آغہٕ چھُ غفور رحیم۔ مےٚ کیٛاہ غم؟ رۄب کرِ معاف پننہِ دربار، اتھ چھُس بہٕ گۄناہ گار۔ یہِ چھُ اُہُنٛد آسان اعلان اورٕ۔ اگر یہِ قرآن مجید پرن وول آسہِ ہا، قرآن مجیدس پٮ۪ٹھ غور و فکر کرن وول آسہِ ہا، یہِ کرِ ہے نہٕ یِژھ حماقت۔ أمِس گژھِ ہے یکدم اثر، مےٚ چھُ گۄڈٕ گۄناہ ترٛاوُن، ادٕ لبن بہٕ بخشن ہار پنُن پروردگار، ادٕ لبن بہٕ سُہ غفور رحیم۔ اورٕ چھُ ونان یہِ گۄناہ کرن وول انسان، رۄب چھُ تیُتھ غفور رحیم۔ بنی اسرائیلس اندر اوس اکھ شخصا اکھ، تٔمۍ کٔرۍ 99 قتل۔ بخاری مسلمس اندر واقعہ درج۔ 99 قتل۔ خوش فہمی منٛز کِتھ کٔنۍ چھُ یہِ ملوث گژھان؟ بنی اسرائیلی کٔرۍ 99 قتل۔ 99 قتل کرنہٕ پتہٕ کوٚر تُہنٛدٮ۪ن یِمن 99 قتلن معاف پننہِ دربار رۄبِ کائنات۔ پروردگار، أسۍ تہِ چھِنہٕ قتلٕے کران، اَسہِ چھِ نۄم گۄناہ، نۄم گۄناہ، نۄم گۄناہ۔ قتل چھُنہٕ مےٚ لایفہِ منٛز کوٚرمُت، البتہ گۄناہ چھِ گژھان بٔڑۍ بٔڑۍ۔ زِنا چھُ، شراب چھُ، زار چھُ، آن لاین گیمبلنگ چھُ، باقٕے باقٕے معاملات چھِ، یِم اسلامس مُخٲلف، ایمانس مُخٲلف، اخلاقس مُخٲلف۔ یِمن معاملاتن اندر چھُس بہٕ پنُن پان ملوث لبان، مگر رۄب چھُ بخشن ہار۔ ارے بھائی، پہلے ان گندے معاملاتوں سے اپنے آپ کو باہر تو نکالو، پہلے باہر نکل آؤ۔ گۄناہن ہٕنٛدِ دلدل منٛز بچاو گۄڈٕ پنُن پان، ادٕ منٛگ معٲفی رۄبِ کائناتس۔ تیٚلہِ لبہِ ہن مہربان تہٕ غفور رحیم رۄبِ کائنات۔ یہِ چھُ واقعہ صحیح، 99 قتل کرن وول گوٚو نادم، یہِ گوٚو پشیمان، أمِس گٔے شرمندگی۔ میانہِ لایفہِ منٛز چھِ ییٖتۍ بٔڑۍ گۄناہ گٔمٕتۍ سرزد۔ أمۍ پرُژھ امہِ وقتہٕ کِس سماجس منٛز کٔمِس تام، دوٚپنس، مےٚ ہاو تہٕ کٲنٛسہِ صاحبس کُن وتھ، ییٚمِس بہٕ سوال کرٕ ہا، سُہ دِیہِ ہے میانہِ سوالُک جواب۔ أمِس دوٚپُکھ، فلٲنۍ جایہِ گژھ، اَتہِ چھُ اکھ راہب، اکھ عٲلِم، ژٕ کر أمِس کُن رجوع، أمۍ سٕے وَن ژٕ یہِ پنُن مسلہٕ۔ سُہ گوٚو، أمِس ووٚنُن تس کوٹھن، تٔمۍ کوٹھن چھِ 99 قتل کٔرمٕتۍ بنی اسرائیلس اندر۔ رۄب کرے مےٚ معاف؟ تٔمۍ دوٚپُس، ہرگز کرِ۔ 99 قتل کٔرِتھ چھُکھا معٲفی منٛگان؟ رۄب چھُنہٕ معاف کران 99 قتل کرن وٲلِس انسانس۔ رۄب سٕنٛدِ دربار گژھی نہٕ ژےٚ ہرگز معاف۔ أمۍ تُل، أمۍ کوٚر یہِ راہب تہِ قتل۔ أمۍ کٔرۍ 100 برابر۔ مگر ندامت چھِ أمِس گٔمٕژ۔ یہِ گوٚو بیٚیہِ معلوٗم کرنہِ۔ أمِس ووٚنُکھ، فلٲنۍ جایہِ گژھ، اَتہِ چھُ اکھ عالم بِہِتھ، ژٕ کر تٔمِس عالمس کُن رجوع۔ یہِ گوٚو، أمۍ ووٚن أمِس عالمس، زانن وٲلِس، خدا پرست بندس، تٔمۍ کوٹھن چھُ 100 قتل کوٚرمُت۔ بہٕ چھُس نادم، شرمندٕ، بہٕ چھُس پنٕنۍ ندامت تہٕ شرمندگی ہٮ۪تھ آمُت۔ بہٕ چھُس یژھان رجوع کرُن الی اللہ، مےٚ کرِ رۄب معاف؟ أمۍ دوٚپُس، اگر ژٕ نٲدِم چھُکھ، اگر ژٕ شرمنٛد چھُکھ، اگر ژےٚ محسوٗس گوٚے میٲنۍ زندگی چھِ غلط طریٖقس اندر ٲسمٕژ گُزران، قتل و غارت گری منٛز گُزران، اگر ژٕ نٲدِم گوکھ، رۄبس منٛگ، رۄب چھُ معاف کرن وول۔ أمۍ کوٚر توبہٕ، رۄبن کوٚر أمِس معاف، مگر دوٚپنس شرط، ژٕ چھُکھ گۄناہ گار بستی منٛز، امہِ بستی منٛز چھُے ژےٚ نٮ۪بر نیرُن، ژےٚ چھُے نیکوکار بستی کُن ہجرت کرٕنۍ۔ رۄب کری ژےٚ معاف، مگر یہِ گۄناہ گار بستی چھے ژےٚ ہمیشہ کے لیے ترٛاوٕنۍ۔ أمۍ دوٚپ، یہ کون سی بڑی بات ہے، میں نکلنا چاہتا ہوں۔ یہِ گوٚو، أمۍ کوٚر رُخ اتھ نیکوکار بستی کُن۔ آیندٕ زندگی گُزارٕ بہٕ وۄنۍ رۄبہٕ سٕنٛدِ منشہِ مُطٲبِق۔ اللہ تعالیٰ سُنٛد فٲصلہٕ، ملک الموت آو، یہِ گوٚو رحمتِ حق۔ أمِس گوٚو روح قبض۔ موتٕکۍ فرشتہٕ آے، روح کوٚر یِمو قبض۔ امہِ پتہٕ آے عذابٕکۍ فرشتہٕ، امہِ پتہٕ آے رحمتٕکۍ فرشتہٕ۔ عذابٕکۍ فرشتہٕ چھِ أمِس لمان جہنمس کُن، رحمتٕکۍ فرشتہٕ چھِ لمان أمِس جنتس کُن، مغفرتس کُن۔ یِمن پیوٚو پانہٕ ؤنۍ تضاد۔ ہُم چھِ دپان، یہِ چھُ نافرمان، رویہِ سیاہ، روگردان، قاتل۔ أمۍ چھَنہٕ زندگی منٛز اکھ نیک عمل تہِ کٔرمٕژ۔ فرشتہٕ آو بشکل انسان، یِمن دۄن فرشتن بنیو یہِ ثٲلِس۔ دوٚپُس، بہٕ کرٕ فٲصلہٕ۔ تُہۍ کٔرِو زٔمیٖن میجرمنٹ۔ گۄناہ گار بستی پٮ۪ٹھ یوٚتام، ییٚتہِ پٮ۪ٹھ نیکوکار بستی تام۔ یہِ کُن یہِ زیادٕ یی، یہِ چھُ حق تِہُنٛدُے۔ حدیثن منٛز آو، عرش وٲلۍ آگن دیُت زٔمیٖنہِ حُکُم، نیکوکار بستی حُکُم، ژٕ یہِ أمِس نزدیٖک۔ حدیثن منٛز چھُ آمُت، مرن مرن پکنو أمۍ سیٖنہٕ پنُن، گکھریو اتھ نیکوکار بستی سۭتۍ، بستی کُن۔ ییٚلہِ یہِ ماپُک ناپ تول کوٚرُکھ اتھ، یہِ درٛاو اکھ باش نیکوکار بستی نزدیٖک۔ عرش وٲلۍ آگن کوٚر أمِس مغفرت، یہِ نیوٗ رحمت کیو فرشتو۔ نتہٕ اوس نہٕ کٕہٕنۍ نیکوکٲری أمِس پننہِ لایفہِ منٛز۔ گۄناہ گار بستی منٛز درٛاو نٮ۪بر، نیکوکار بستی کُن کوٚرُن رُخ۔ أتھۍ منٛز گوٚو یہِ رحمتِ حق، اللہ تعالیٰ ہن کوٚر أمِس معاف۔ سانہِ معاشرُک سماج چھُنہٕ، سانہِ معاشرُک انسان مسلمان چھُنہٕ ملاوٹہٕ تلٕے بوٚٹھ کھسان، سوٗد خوری تلٕے بوٚٹھ کھسان، رُشوٕ خوری تلٕے چھُنہٕ یہِ مۄکلان۔ امہِ پتہٕ چھُ دپان، رۄب چھُ بخشن ہار۔ اگر سوٗد رٹان رٹان، سوٗد کھٮ۪وان کھٮ۪وان انسانس موت گوٚو واقع، یہِ لبیا پنُن پان؟ یہِ لبیا رۄبِ کائناتس، رۄبہٕ سٕنٛدِ دربار پننہِ پانہٕ خٲطرٕ غفور رحیم؟ ہرگز نہیں۔ گۄڈٕ چھُ سوٗد ترٛاوُن، رُشوت ترٛاوٕنۍ، بے حیٲیی ترٛاوٕنۍ، بے شرمی ترٛاوٕنۍ، بد کلٲمی ترٛاوٕنۍ، بد نگٲہی ترٛاوٕنۍ۔ گۄڈٕ چھُ اسلامس پنُن پان پیش کرُن۔ گۄڈٕ چھُ مغفرت ژھانڈُن در دربارِ حضرت اللہ۔ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ رۄب فرماوان، یِہوٚے چھو سیٚز وَتھ، قرآن و سنتٕچ وَتھ۔ فَاتَّبِعُوهُ، اَمہِ قرآن و سنت چہِ وَتہِ ہٕنٛز کٔرِو اتباع۔ وَلَا تَتَّبِعُوا السُّبُلَ، باقٕے تہِ چھِ وَتہٕ، باقٕے تہِ چھِ وَتہٕ۔ وَلَا تَتَّبِعُوا السُّبُلَ، باقٕے چھِ ان گِنت وَتہٕ، بے شُمار وَتہٕ۔ مگر یِمن بے شُمار وَتَن ہٕنٛز پیروی کٔرِو نہٕ اختیار پننہِ زندگی منٛز۔ کیٛازِ؟ صراط مستقیمٕچ وَتھ چھِ اکھ۔ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ۔ باقٕے وَتہٕ کَرِ جمع کِس صوٗرتَس منٛز رۄبَن بیان۔ اسلامٕچ چھِ اکھ وَتھ، صراط مستقیم چھُ اکھ۔ اَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ سپیڈ بریکر، اَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ کرو، اَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ موڑ، اَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ کھاے کھندُک، اَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ تھوٚر۔ یہِ چھِ سیٚز وَتھ، صراط مستقیم وَتھ۔ فَاتَّبِعُوهُ، اَتھ سیٚزِ وَتہِ کر اتباع۔ وَلَا تَتَّبِعُوا السُّبُلَ فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ۔ اگر تُہۍ زندگی منٛز صراط مستقیم ترٲیِتھ باقین وتن ہٕنٛز پیروی کٔرِو اختیار، فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ۔ یِمن باقین وتن پٮ۪ٹھ پٔکِتھ گژھکھ ژٕ اسلام چہِ اصل وتہِ نِش محروم۔ ذَلِكُمْ وَصَّاكُمْ بِهِ لَعَلَّكُمْ تَتَّقُونَ۔ رۄب چھُ وصیت کران تۄہہِ تہِ مےٚ اَمی، تاکہِ أسۍ بنو تقوی شعار، تاکہِ أسۍ بنو پرہیزگار، أسۍ بنو صوم و صلاتٕکۍ پابند، أسۍ بنو اسلامٕکۍ پابند، ایمانٕکۍ پابند، اخلاقٕکۍ پابند۔ آیندٕ اگر بیٚیہِ آو موقعہٕ انشاءاللہ، بیٚیہِ تہِ کرو تۄہہِ سۭتۍ ملاقات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔